پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ مقبوضہ جوٚم تہٕ کٔشیٖرِ ہٕنٛدۍ حالات نارمل سپدنٕکۍ اپٕزۍ دعوہن ہٕنٛز اصلیت چھِ تَمہِ وِزِ بے نقاب سپدان، ییٚلہِ بھارتُک قٲبض فوج پرٛٮ۪تھ دۄہ دۄن ژۄن کٲشرٮ۪ن کُنہِ نتہٕ کُنہِ حیلہٕ بہانہٕ کِنۍ شہید کران چھِ۔ گرٕ گرٕ تلٲشی ہٕنٛدِ بہانہٕ بھارتی قٲبض فوجُک لُکن ہٕنٛدٮ۪ن گرن منٛز أژِتھ لوٗٹ مار کرُن، عفت ماب کٲشرٮ۪ن خواتیٖنن ہٕنٛدِس عفت تہٕ عزتس پٮ۪ٹھ حملہٕ کرٕنۍ، کٲشِرۍ نوجوان گرفتار کٔرِتھ لاپتہ کرٕنۍ، جایہِ جایہِ سخت ناکہٕ بندی تہٕ مابٲقی لاگنہٕ آمژو پابندیو تہٕ قدغنو سۭتۍ چھِ یہِ عیاں سپدان زِ مقبوضہ جوٚم تہٕ کٔشیٖرِ منٛز چھِنہٕ تِم نارمل حالات، ییٚمیُک بھارتی حکوٗمت اپُز دعویٰ کران چھِ۔ اُڑی تہٕ شُپین علاقن منٛز آیہِ بیٚیہِ ژور کٲشِرۍ نوجوان شہید کرنہٕ، ییٚلہِ زن 5 اگست سن 2019 کہِ نریندر مودی حکوٗمتہٕ کہِ غٲر جمہوٗری تہٕ یک طرفہٕ اقدام پتہٕ أزیُک تامتھ 428 کٲشِرۍ شہید تہٕ الہٕ پلہٕ 2000 کھۄتہٕ زیادٕ کٲشِرۍ بھارتی قٲبض فوجن انہِ کھلہِ گولہِ چلٲوِتھ شدید چھۄکہٕ لد تہِ کٔرۍ۔ حریت قائدینن سان چھِ ساسہٕ بٔدۍ کٲشِرۍ اپزٮ۪ن الزاماتن تحت گرفتار کٔرِتھ دوٗر دراز بھارتی جیلن منٛز قٲد تھاونہٕ آمٕتۍ۔ کٲشرٮ۪ن چھِنہٕ سیٲسی سرگرمی جٲری تھاونُک اجازت تہٕ نہ چھِ کٲشِرۍ مقبوضہ جوٚم تہٕ کٔشیٖرِ ہٕنٛزِ ناس تراس صورت حال موٗجوٗب خوشی غمی ہٕنٛز کُنہِ رِوٲیتی سمٲجی تقریٖبہِ ہُنٛد سنٛز کٔرِتھ ہٮ۪کان۔ مگر اَمہِ باوجوٗد چھِ نریندر مودی حکوٗمت یہِ اپُز دعویٰ کران زِ مقبوضہ جوٚم تہٕ کٔشیٖرِ ہٕنٛدۍ حالات چھِ نارمل سپٕدمٕتۍ۔ دراصل، بھارتی حکوٗمتُک یہِ اپُز دعویٰ چھِ مقبوضہ جوٚم تہٕ کٔشیٖرِ منٛز جٲری بھارتٕچ ریاستی دہشت گردی تہٕ انسٲنی حقوٗقن ہٕنٛز ابتر صورت حال نِش عالمی برادری ہُنٛد توجہ ہٹاونٕچ اکھ لاحٲصِل کوٗشش، تِکیازِ پوٗرٕ عالم چھُ زانان زِ یوٚتام نہٕ مسلہٕ کشمیر کٲشرِ عوام چہِ خٲہِش تہٕ مرضی مُطٲبِق أنٛزراونہٕ یی، توٚتام نہ ہٮ۪کن مقبوضہ جوٚم تہٕ کٔشیٖرِ ہٕنٛدۍ حالات نارمل سپدِتھ تہٕ نہ ہیٚکہِ جنوٗبی ایشیا کِس یتھ خطس منٛز پائیدار امنٕے قٲیِم سپدِتھ۔